درماست چوسا ہے زندے مران چوس قدم قدم مکان چوس ہر سر پجکران چوس طوفان مے بناو ہے وہ صدر سی تران چوس قدم قدم مکان چوس ہر سر پجکران چوس خود کوئی سمائی میں تا کس درد دل بہاو ہا کوئی سمائی میں تا کس درد دل بہاو ہا مت کو اثر قد وچھت بہ پوش واری چھاو ہا کو اثر قد وچھت بہ پوش واری چھاو ہا گاہے بہ مدر مست چھت گا ہے زندے مران چھت قدم قدم پکان چھت ہر سر تو پھنج کران چھت گاہے بہ مدر مست چھت گا ہے زندے مران چھت قدم قدم پکان چھت ہر سر کلائی کلائی موت کریں بانن کلائی اے رب سنز کلائی اے ون کلائی ہس کلاس کلائی کلائی موت کریں بانن ولاز اے کلائی موت کریں بانن کلائی موت کریں بانن اے کلائی اے کلائی محض کریں بانن اے خبر کمس کنجوس اس میں صبح پگائے بت وچمت ہٹ رگ تام لچم مگر ون دسلاب ترنے بڑا لوش کھان آز کل پلیٹن من ترام بانن کس پہ کرنا تم کلائی ون گو تہ شوق ول ون تہ سو دہ کڑان آنگنس مل شور ادبی وی کیا آسمانس کھتا کرکہ دینی یہ کچھ اکبر سابا اور درامت اور درامت کن مے وچ رو ور نبا ثور کیاز روز تم کیا سان دسمس ادبی مے ست کور تم کھت بہتر روپیس کاشت دینا وزم کال پگہ بہ کر مے کس خطا کورمت ادبا یہ شور کت پہ تلان ادبی شور تو نا اد کیا کر گدی ہند پہ کر میا میا پگر کران کران چھ مے تم کہان شتن چپیے یوتا بادل حس لائک نہ لاگن پلکن دارا روپیس کاشت دمائی کھموئی نہیں کیا تو کیا مطلب گو دمائی ادبی مے کیا تہ نشا خیرات رٹن اندارس اسی کلائی تو نو سادن مکلی مت پوسی دتمس مے بہ گوسا بدلس ادبی جانے میری پوسی دیو فورن بخدا کرے بہ کچنس بہی حد با سو ووتک مے وائی کچنس پہ زبان کر با سلوک طلبا مردا کرے نام ایمی درواز انداز ادبی بخدا گسک سے مرد آسین تھلی سی پاٹ بائی کج کس با پاٹ نا وقت سے کج سی چکس رتس کاشا دارای کنی بیل کے نرگس کرید ادبی عجیب دنانا چکس تینی وغیرائی سید گسک سے گلی گلی گاسی سکایک میں یہ حاپس شکا جی حاپس شکل گئی میں پانس کلام کرنے شروع طریقہ میرے بات ادبی اکبر کلائی اسمان جی میں پوست ہمیں دائی گئی دیت تب سمرا خواب سری محلو ہے خجر کرو سخت آرام رو کس لٹ ونیو ممس اکبرس ہم سن حساب مکلا مگر سہ بچور تہ کیا کرے کارس اسس مچھر ونی اسم آش امس گلس پہ سانہ زین مگر سہ تہ درام آلس موجی موج نے آسک ماجی ہند درے گسان حالات خراب وائی اسس کنی شوق سان ڈانس کران تنیو تی ٹیپ ریکارڈر بند کری گلیا سوان تا نے اخ کات سکیو چھ دوہی مسر ہی وان ماں
موجی اتھ چھنہ ونان مژر اتھ چھ ونان ڈانسنگ ڈڈا ڈانسنگ ڈڈا ڈانسنگ ڈڈا سہ چھک آلچ بنیومت کاما کارا کرہک نہ کیا بس دہک یمے گلنی موجی یمس نہ یم گلنہ تگان سہ گو یتھ دنیاس مز ساری ہت بوڑ بار بد قسمت آز یل شر کنس جوان چھنا پتہ یل سہ بوڑ گسان چھ مول موج تمس گڈے ڈانس ہچناوان تم انگریز بنے تمہ ہے دماغس بل ہوا لوگمت اشر تہ کرت اچھن پہ پن پان کھالن چھیا خبر یل یہ دمبل چھکنا کر محل والا دار کن وشن نیران موجی دمبل تن مے کیا کرن یت آنگنس من سمن تو مے سی کرن ڈانس انڈیا ڈانس ڈانس انڈیا ڈانس مے باسان چھ دماغس بل ہوا لوگ نیر فورن امی کمرے مز نبر اے موجی باہر جا کے میں کیا کروں گا مکانن پٹراوا شیشے کن دیوارن تراو ٹھل سو کما کتھ چھو کران گلا مولا چھو پوز ونا کھنس گسی آسن ترک کام کرہک نہ آخ پاکو نیبر کنے چھو ترام بان تمن دو ماجن ہش اوہ ما مچھا میں بانے ماجن نیری کری پانین کام دی میں ڈانس کر سو کیا وا چھو بڑا لکھن خود اینے چھا اور مول تم سیتی پرسناوی موجی سو کیا پرسیم تس چھنائی پتا دول لگنا کار آنے تیلی کیا چھو چھا کرو ویسے اس میں پتا بکر ڈانس پھشینا مگر میں چھو پور پور طرح فکر توی کشر دیونا ایسے ڈانس کرنے کیا لہذا کرت چھو میانی خطر یہ بہتر ببان پلس وول تو کارا لیف رائٹ لیف رائٹ لیف رائٹ ٹرن لیف رائٹ تاکہ یمن سارنی محل والن پھٹے تر سمجھے ماں سا چھ گمس کتھا کام فکر چھ نی ژے بول بچورا چھ آنو چورو بابت ہٹر ہٹر پھیران رپس کلائی نپ نپ کر ون کلائی کلائی ما بھی کرن ہو حد کلائی والے حکم کر حظ خوش بھائی تل بھائی اور یہ بانن دون سن کر کلائے یہ دت کر کچن تین نم بہ کلائے کلائے گھس نس کمے کیا ون گو یہ ٹھر تھو لگانے خطر کس گھن جائے رتن بہ ہا استعمال کر اد عش کر بہ کڑا یہ بان زور اندر تو لاگ ثی یہ اتنا دسلاب کل آسار پھر ہیا گوئی کہ وتھا کھانس دوپ مے زیبائی ژے کیازی کڑت وٹ ہتا ہاپت ہو گو پد کھانا وٹ ہے زیبائی بنائی چھس نہ ہاپت کی بھائی چھس سو یہ گو بے کس ون میان مل لگانے تمہ دہ لت اد تی گئی ہے زیبائی سوے اس چون مول توائے کورمس نوابی حملہ ماج ذر ہاون ہکن مے آس مول ھانڈ درام اے زیبائی میان کت بوز تی مے دلس خبر کیا گسان سہ چھ باور گومت اگر یہ کھان وچ سہ کیا سوچ اے زیبائی تم میری جان ہو تم میری جگر ہو والا ہے اور کنے کرو کات خبر تو کس کچھ گوڑ کریں ٹینشن اون مت تل السلام علیکم دمئی دوت کچمس اکبر است تقدیر جودا بھائی جی تم سلام جواب اوی کیا کومے ہے کیا کومے دوس مال پتہ مال پھیر پھیر وی من زنگن دے دیتے لکر گامس خوش گومت ہے تلے تریش دما چاو کیا دلی جانے کتھ پہ بون پیومت ارمان تو آمت اوے تھوتم بہم اور ھن تو تھکت ٹھے وچھ بہ یہ وٹھ پھلان ٹھے کس خزان چھ مے ہوا تھومت زی وٹھ آسن پھلان پان چھ کھور کو نیران تو یپر چھ مے ہاپت آگاڑی گسان کیا بکواس چھ سمان مے چھ سری دلاب پانس رٹمت دبے ٹھے کس گئی آگاڑی سہال کرنم سہال کرنم شوٹ مزار کھینس
رقمے دار اوس تاش وگرے کرنی تے گیا سالے وگرے کرے نا سوسی جان کرنے آم اللہ میں پروردگار اے اے پھکن اور وہ چون تو تار گسل دا گتا نس ادا و چھس لحاظ من گو سلا گم نا انگس مس نغم تے با شو جان گسان تو مے اپ کارف نے مچھر آئے جی اے سکوسی تھے تے مس وگرے بتایا پان ہے نا لوک ہے دہ ساس روپیے لچھ روپیے خرچان ہے اس نش دہ گزارن خطر روپیے ہاتھ تہ بنان لکن ہند شر آن ٹور زینا ادس تہند مل ماج زینا سون گلو درو آلچ ثن آلچ آس پانس ست ما کر مون وقت ضائع اکیا مول اس مے ٹھانڈ درام من کو جواب دمس چون مول زیادہ کل ہاں نت ملچ کور دہ دہس پھیرا اکہ گام ول میانی بلائے لگمت پنن کورین ہچک نو بوزن مجھے ونان پوشن چھ کر گلا سی ونتا تس پوشن کر سکنیشن سو دلیل تل کیس من محل وال میون نظر ون تاز چھکنا ویری گڈ ویری گڈ اہنی زیبائی من پنہ کور اگر تھوگر ہش اد بہ کس ہس مل سن دری چھ پری ہش ذکن وچھتا چھ مے دونوں دگوش گس تھا وے تو چھک زیادہ گپ بہن یری گلا می ہماری پت مول اے رحمان ڈارا اے ڈارا اے کیا سا دلیل اے چماچی آس سو وس گئی رومت تو چل من گاون من سانڈن اے نسا بلائے تمس وچس دمے اس یتس کال سو لکن زن وائن من اس سدان تے سبزی کھوان توتان اس سہلی سو اسا مچو میں پنی سی ڈوریس تی نینم سوری سبزی کھیت نسا نیو سو کن تھی تیل کو شان یا پیل سانا یا سا شا زیب گھر ای درامس ونک تام چھن ننی داراس گزم نا ڈارا امس زیبس گھس حد کر کیا سو کیا کہا اتر شا کر مہنگے چارجی بہ کیا ون دمے اسے ہے مے اسے چھ پرت وقت آسان مہنگے چھجت سو ون تے کیا ون اے محلس مجھے چینی اس کور یس اکہ اندہ گسان چھ دیمی اندہ یوان چھ رنگ رنگ پھلشن کران اے قادر میرا بچا وگمن چھ سلاریو زمین کور زیب پکی جند نگت اے چھ میانی کتھ غلط بات تنو مے چھنا پتہ کہ تو سبزی کنان تو دھاتر دھا جانا جانا نہیں چھس مگر سے کیا جو تو تو چھ اے چھ بروٹ تو پھٹی گنڈ اے مے ایسا کہے گا تھی دسا معافی اے دسا معافی گلا سسکنے میں ونان مچھی ضروری کت ون ونان کون چھ مے گو ژیر ٹوٹ اس مے ژھانڈ درامت سو چھکن زیب رٹن بچور زیب چھس نا اد کو چھس نائی میانی ون مطلب سک مے بڑ خوش کر ادی کس بڑ کت نا زیب چن تر میانی ون مطلب فکر کہین چون مطلب کیا وچھ زیب یل بہ چکن وچھان چھس نا مے چھ گرین ہی بہ کیا بجلی پاور چھس تمان گرین ہش ہے زیب چن چھ پتہ ثہ کیا چھ یہ چھ مے پتہ ثہ کیا چھ پتہ کس فلم اس چلان مگر ثنیت اچانک ریلی ٹٹ گلا آز تامت چینس مالس شکری یوت مگر آز وچن اچانک
پنو اچھو تہ گول لوگ کات تل مینا میاسی مول ژھانت رامت دس وی جواب بے وقوف اہم کر میں نے تمہارا کیا بگاڑا ہے مطلب میں کیا کرمے چھ سکون میں کیا کر میں یعنی کوئی شو کلائی ڈالان اے شو کونا میں کیا کر تا تھا ایم بیچار نہ کرن کین یہ اس وقت پکا اے ہے سکاجی تھام سکر تھام سواد گھر بتا رہے تھے تیتی اے ہے سکر سدا اگر باری دوبارہ میں نے کوئی سچ میں پوچھنا ہم اس ساتھ کدے لوچ سوتوں کاش زیبا کا باپ نہیں ہوتا امس کڑا بل لچ سچ دم امس تریا فکر گل کس گو دپان چھس یہ گل گوس اور یون ستیو سچ کٹس مس بت ٹور چھوان مگر اتلی چھٹان چھس یہ چھ اس پانو قسمت ہی خراب نہ چھ لکھو شیر کام تہ کار کران اے یہ چھ آل سلاد سچ ما چھس کہ ونان پنن کی کریمس نصیحت اد امی زن چھنم خبر کم جیت کرمت یہ یورش کتھ مانان یس کھین چین بروہ کن واج سہ کت مان یورش کت زان سس دان سی پہ وان لگ اد شام ہاکس بت ملان امس جبار نیچو کت تام اڈس من کام کران اد گ وچن کسا ترقی کرم دار لگک شیش تی بوزم نلکہ تکل شکر کریو سہ صرف وچانے ہے نبہ بزاز درکی پہ اگاج گا ونس کیا بلین تم دہ امس بزاز نش کپور اس وزن ہے ونان کی عید لاگو پرین پلو دے ساری نیر نئی پلو لگت وچھی آز کل ماسل پکنس وار پوز ونان آز مت استن انسانس کہین مگر پلو زٹ گھس آسن یہ کیا اگر نی بہ ٹھیک پہ نیر مے کن وچھی نم سے دپان مے انک مے بیاکھ پھرک ہزار جانے اے بہ انے سہ مخملک سوٹ مگر کیا کر کار چھنے مچھر اس کوٹھن ایہ نا یوتا ٹوٹ مگر یہ آئی نا وقتس بلائے لوک چھ سٹیل مین بانن کھیوان تہ چوان اے چون ون نے پوچھ ایل نہ گھرن مز ترامے رود اس کتھے کرو کلائی بہ چھ سوچاں پترا وہ یہ کار مگر کیا کر سنے کار ترانے ضرورت ہی اسن اگر یہ پورے دماغس کام ہی ہے سو کا کما کارا کرے ایک ماش نس تام چھ سوزم خبر کپر اس دربدری کرا پھیران اس زان خدائی کوت گو یتس کالس قسم چھم تمس چانہ جنتی ماجہ ہند نہ زنگ تھوائے بہ پھٹرائی بغیر مالس مز کس کت ہا پھت تک ونتس مے ونس پوزی رات کت نک مین گرس مز ژور ثمت تمی نینک بان پہ ساری ثور مے باسان یہ ژور آ گلے تاز گل ژورس نا مول کلائی گل تمن لگن بان بکان گل نا ژور ٹاٹیا گل نا ژور تیل چھ بہ ژور وچ سا کیا آئی گل نس دے آئے سہ گل ژور لو کھنڈ ہار تم سی سی آ سہ کت بات کر دے آئے ٹھنگ گو ہے اکل ناش ٹھنڈ من چان اگر زہ کل مے اتر وچھی یا بوزمے تمی سات Thank you.
ژٕ کیٛاہ حظ چھُ شاکھ تیز کران؟ ژےٚ ما بدلووُتھ تِتھ سٕے کالس پنُن کار تہٕ بنیوکھ پُج؟ دوٚپمے جانے تیوٗت قٕسمت کتہِ چھُے ژےٚ؟ چون اکبر بنہِ پُج تہٕ ماز تہٕ موچہِ کٕنہِ اتی باوٕ تہٕ ژےٚ تھکنے دیا رٹان رٹان اتھٕ. اَدٕ تیٚلہِ کیٛاہ چھُکھ یہِ شاکھ تیز کران؟ گُلنہِ باپ ہے کیٛاہ گوم آز ترٛاوَن آز وۄزلاوَس ہوٚٹ. ژےٚ ما چھُے مغز فیل گوٚمُت؟ دِیِو شاکھ یُکُن. ترٛایہِ مےٚ تھپھ یَلہٕ. دوٚپمے آز نے ترٛاوَن نہٕ چون نیٚچوٗ آز آے کران ختم ییٚمِس شاکہِ سۭتۍ. ختم گژھن گُلٕنۍ دُشمن. تٔمِس لٔج میٲنۍ وُمر تہٕ وٲنس. ژےٚ کَتھ ہوو نہٕ تٔمۍ سٕے کُن؟ سُہ حظ چھُ آلٕچ. سُہ حظ چھُ آوارٕ لفن تہٕ بیکار. ژٕ نے اوسُکھ آز تام أمِس أچھ پٮ۪ٹھ مٲج زرناوان آز کُس تصرُف گوٚو؟ موجی کیاہ ہے دلیل؟ ژٕ کیازِ پریشان؟ آخر یہ سناٹا کیوں ہے ٹوٹا؟ بہٕ ہسا آس ٲدۍ وٕنکیٚنس باہ بجے. باہ کمٕے پہن آسن. ما تم پریشان کیوں ہو ٹوٹا؟ ژےٚ کیاہ حظ یہِ پٔج شرٛاک اتھس منٛز؟ ییٚمہِ سۭتۍ چھُکھ ژٕ مےٚ نِکراوُن. ویسے مےٚ کیاہ کوٚر تتھ لایہِ کیاہ؟ آز ما پرٛژھے نہٕ ژٕ کَتہِ اوسُکھ. وا اوسُس گوٚمُت ماسہِ نِش. دوٚپمے آز ما وَنے نہٕ ژیر کیازِ گوٚو. مےٚ حظ لوٚگ وَتہِ پَکان کانٛہہ بَلاے لَگے. دوٚپمے بُلے مےٚ دِیو أکِس کَتھِ چلو. ہے دوٚپمے ژٕ کَرٕکھا دربہٕ دٔری یۄس تہِ مےٚ کٲم کار تہِ کَران. موجی بَڑایے لَگے ٹوٹھ نے ماریو ساز. اَتے موجی اَتے موجی مےٚ وَن تۄہہِ بہٕ کُس کار کَرٕ. تہِ کیاہ مطلب گوٚو کُس کار کَرٕ؟ ہیا بہٕ والہٕ ہا پانَس مُسلہٕ تہٕ ژےٚ پھاٹناوَے یڈ. ژٕ چھَکھ محلہٕ والیو بوز دِ نظر ہُپٲرۍ کِتھ پٲٹھۍ چھِ لُکھ درٛامٕتۍ جنگی فِلمہِ ہُنٛد سیٖن وٕچھنہِ. أمِس مٲلِس ہا چھِ ہِشی کَتھا. یہِ مَسلہٕ ہا یی أنٛدرٕ کَنۍ تہِ أنٛزراوُن. ہے اَژوا اَنٛدر اَنٛدر ٲسۍ تَوُن. ہَتہ گُلا ژےٚ آسہِ وٕنِس چاے تہِ چَنٕنۍ. پٔکِو أژوا اَنٛدر أژوا اَنٛدر. پَکو پَکو اَژ اَنٛدر أنٛدراو لاگے بہٕ ژےٚ تَفتیٖش. پَکو چلو پَکو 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 حظ اَژ اَنٛدر. اللہ زٔمیٖنا چھِ نَژان زٔمیٖنا چھِ نَژان. مکانا چھِ وَسان مکانا چھِ وَسان. لُکھ چھِ مَران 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 مَران. ہے لُکھ چھِ مَران. اللہ اللہ اللہ. قٲدِر میٖرا قٲدِر میٖرا ژٕ روز توبہٕ تقسیٖرَس منٛز. ژٕ روز توبہٕ تقسیٖرَس منٛز. ہے ہر بابا سُنٛد چیلہٕ ٲسۍ تُرُے نہٕ ژےٚ فِکرِ. اللہ ما چھِ وَنان بِنُل آو تہٕ سُہ آو. ہے قٲدِر میٖرا کَم سا کَتھٕ چھُکھ کَران؟ تیٚلہِ ژےٚ اَنہٕ ہا بہٕ یہِ بِنِل ہیٚتھ. پَتہ یار دَپان ہا بِنُل آو تُرکَس منٛز. ژٕ کَتہِ ژےٚ نہ کٔشیٖر منٛز بِہِتھ؟ اللہ اللہ اللہ. ٹانٛگرٕ چھُم کَران ٹانٛگرٕ چھُم کَران ٹانٛگرٕ چھُم کَران. اَدٕ یہِ تہِ گژھان لوگ یہِ تہِ گژھان لوگ. اَدٕ یہِ ریٖت اَدٕ دِلو چھُم جَنجہِ. اللہ اللہ اللہ. ہَتہٕ حظ لَگہِ ہا چٲنِس اَتھ پوٚز وَننَس. لُکو حظ اوٚنہوس تالہِ کِنۍ رۄپیہِ حظ دارنَم مگر دِوان چھُم نہٕ کانٛہہ. صرف حظ چھُم پیٚوان یہِ تہٕ گَس کَرُن. دِل حظ چھُم آز کَل سَکھ پریشان. قٲدِر میٖرا بَس کَر بَبَس زارٕ بار دیٚو یہِ کُملی سٲری مَسلہٕ گژھنَے حال. بَب بہٕ حظ لَگے بَلایہِ. لُکَن نِش حظ چھُم پونٛسہٕ بنٛد. سودا تہِ ہیوٚتُن وۄنۍ دُکانَس پٮ۪ٹھ مۄکلُن. اللہ اَدٕ یِمو چھے بَلاے یِمو چھے بَلاے. یِمو تُلنے تھپھ یِمو تُلنے تھپھ. پَکانا چھے پَکانا چھے پَکانا چھے پَکانا چھے. قٲدِر میٖرا مےٚ چھُ باسان کیٛاہ تام دٔلیٖل چھے ژےٚ. وۄنۍ ہسا گوٚژھُے یہِ خۄدا رٲچھ کَرُن. یہِ حظ چھُ کیٛاہ ژٕ وَنان؟ مےٚ کَتہِ چھُ تۄہہِ تیوٗتاہ کَمال پٲدٕ.
یہِ ہسا اوسُے بب ونان بلاے چھے پکان بلاے بب بے شُرۍ ووتُس مےٚ ییٚلہِ بلاے رٹہِ میٲنۍ شُرۍ کیاہ کرن وۄنۍ اوس تِمن ہُند تہِ سہلٕے مگر یِم لُکھ ہے پونٛسہٕ کھٮ۪نن بلایہِ گٔیہِ دَپا اللہ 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 قٲدِر میٖرا توٚر یہِ سا فِکرِ ژےٚ ہسا چھُے کۄکُر ضروٗری نیاز کرُن اَدٕ تُلہِ یہِ بلایہِ تھپھ کۄکُر تۄہہِ ہر سہل کَتھا چھےٚ کۄکر چھا کَم دوٚگۍ بَب بہٕ حظ دِمَکھ دَہ کۄکر چانہِ بلایہِ مگر بہٕ حظ گژھٕ واروَتہِ روزُن آرام حظ چھُکھ لور دار چھُکھ گنٛزران اَتو پھٔکیو آیہِ لارٕ کٔرتَس لوٗرا تُجتَس تہٕ دِمو أمِس پونٛسہٕ دِمو أمِس پونٛسہٕ دِمو أمِس پونٛسہٕ اللہ اللہ بہٕ ہسا چھُس بَبہٕ سُنٛد چیوَر مےٚ چھُ باسان جِناب اِنفارمیشن ٲس غلط نہ نہ ہرگِز نہٕ ییٚتِکۍ زِٹھۍ ہٮ۪کن نہٕ غلط اِنفارمیشن ییٚلہِ جِناب آسن تِم ژٔلۍ مٕتۍ ژَلن کوٚت قانوٗن کے ہاتھ لمبے ہوتے ہیں چھُنہ صلح جِناب أسۍ ترٛاوے سٲرسٕے بٔستی پٮ۪ٹھ چھاپہٕ کَروکھ تِم ژوٗر ٹھگ آوار گِرفتار نہ نہ اَسہِ پَزن نہٕ یِم لُکھ ڈِسٹٲرب کَرٕنۍ کٔرِتھ تِم ژوٗر آسن سٲنۍ ژھاے وٕشتی ژٔلمٕتۍ ییٚلہِ جِناب گوٚو أزیُک چھاپہٕ مُلتوی کاروٲیی ہیٚکہِ نہٕ مُلتوی گٔژھِتھ یَتھ بٔستی چھُ ژوٗرو ٹھگو سٮ۪ٹھاہ نال وول ییٚتہِ چھُ لۄکٕٹۍ لۄکٕٹۍ بَچہِ ژوٗر کران تَوَے چھِ سٲری لُکھ پریشان ییٚلہِ جِناب کیٛاہ چھِ اَسہِ کَرُن أسۍ روزو زاگہِ تہٕ انوکھ یِم آز کاژِ تھاو پاک وَلمہِ سۭتۍ ہیا جانے ہیا ارمانے تھوٚتُم بہٕ یِمہٕ اورٕ ژھیٚنہِ تہٕ تھٔکِتھ بہٕ وٕچھے ژےٚ یِم بُٹھ گۄلابٕکۍ پٲٹھۍ پھۄلان ہیا ژےٚ یِم حظ گٔیہِ نُزر جی مےٚ حظ چھِ یَتھ سیٖریَلَس منٛز ناو جان بہٕ حظ چھُس اکبر ڈار ییٚمہِ حظ چھُ مےٚ سُہ پھاٹوَن واد سُہ پھاٹوَن واد مگر نہ تَمہِ خٲطرٕ پیٚیہِ تۄہہِ وٕچھُن عرض کَر تہٕ